فلسطین چھُ فلسطین کٮ۪ن لُکن ہُنٛد حق، یتھ پٮ۪ٹھ زن اسرائیلن ظالمانہ تہٕ جابرانہ قبضہٕ کوٚرمُت چھُ۔ سُہ اسرائیل یُس ذرٕ سٕنٛدِ جال کھۄتہٕ زیادٕ کمزور چھُ۔ بقول امام خمینی رضوان اللہ تعالیٰ علیہ، اگر تمام مسلمان اکھ اکھ بالٹیٖن آب اتھ اسرائیلس پٮ۪ٹھ تراوان، اسرائیل گژھِ فنا تہٕ نابود۔ ولی متاسفانہ مسلمان چھُنہٕ یکجا۔ ولی متاسفانہ مسلمان چھُنہٕ وحدت چہِ اتھ پزِ تھپھ کٔرِتھ کِہیٖنۍ تہِ۔ ولی أسۍ امیر المؤمنین علیہ السلام سٕنٛدۍ پیروکار تراوو نہٕ ہرگز تہِ تھپھ یلہٕ کِہیٖنۍ تہِ نہٕ۔ أسۍ تراوو نہٕ ہرگز تہِ پنٕنۍ آواز بۄن کِہیٖنۍ تہِ نہٕ اتھ فلسطینس، اتھ غزہ ہس خٲطرٕ۔ بقول رہبر معظم آیت اللہ العظمیٰ امام خامنہ ای کہِ اسہِ وٲتۍ 46 ؤری امہِ غزہ خٲطرٕ آواز۔ انشاءاللہ تا ابد تا قیامت، توٚت تامتھ یوٚت تامتھ اسہِ شاہ باقٕے چھِ، اتھ غزہ ہس خٲطرٕ روزو آواز باقٕے تُلان۔